یُس زن یہِ جِن تہٕ اِنسان چھِ، یِم آے پٲدٕ کرنہٕ، یِم کرن عبادت پننہِ اختیار سۭتۍ، اور اگر نافرمٲنی کرن، سُہ تہِ کرن پننہِ اختیار سۭتۍ۔ رب العالمینن ووٚن، "وما خلقت الجن والانس الا ليعبدون۔" یِم زن جِنات یا اِنسان چھِ، یِم ہسا کٔرۍ رۄبن پٲدٕ اَمہِ موٗجوٗب، یِم کرن رۄب سٕنٛز عبادت۔ جِناتن چھِ عبادت کرٕنۍ، اِنسان جِناتن چھِ عبادت کرٕنۍ۔ حضرت نبی پاک صلی اللہ علیہ وسلم ہُنٛد تشریف، تِم چھِنہٕ صرف اِنسانن ہٕنٛدۍ پیغمبر کِہیٖنۍ تہِ نہٕ، بلکہِ تِم چھِ کُل کائناتٕکۍ پیغمبر، تِم چھِ جِناتن ہٕنٛدۍ پیغمبر۔ احادیثن منٛز چھِ واریاہ واقعات آمٕتۍ تِم کہِ جِن آے حضرت نبی پاک صلی اللہ علیہ وسلم نِش اور حضور علیہ السلامس پرٛژھِکھ مسٲیِل۔ مثلاً صحیح روایت چھِ بخاری، مسلم، ترمذی، تمام کتابن منٛز چھِ موجود۔ اکہِ دۄہ آیہِ جِنن ہٕنٛز اکھ جماعت، تِمو ووٚن حضرت نبی پاک صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، تَلہٕ حض پننِس اُمتس ؤنۍ تو، پننِس اُمتس ؤنۍ تو، تِم ییٚلہِ استنجا کرنہِ گژھان چھِ بیت الخلا، أڈجہِ سۭتۍ، بیٚیہِ یُس زن گُہہ چھُ آسان، گُہہِ سۭتۍ گژھان نہٕ تِم استنجا کرٕنۍ۔ اکھ أڈِج، بیٚیہِ کیٛاہ؟ گُپنن ہُنٛد۔ حضرت نبی پاک صلی اللہ علیہ وسلم پننٮ۪ن اُمتس، او لوکو، دۄن چیٖزو سۭتۍ مہ سا کٔرِو تُہۍ استنجا کِہیٖنۍ، اکھ گوٚو أڈِج، بیٚیہِ گوٚو، فرموو کیٛازِ؟ فإنه زاد إخوانكم من الجن، یہِ چھُ تُہنٛدٮ۪ن جِن باین ہُنٛد خوراک۔ تُہۍ چھِو أڈجہِ ترٛاوان، یہِ ترٛٲیِو صاف جایہِ۔ اللہ تعالیٰ چھُ یِمن خٲطرٕ اکھ نوٚو ماز کھالان، یِم چھِ سُے کھٮ۪وان۔ اور یُس زن یہِ گُہہ وغیرہ چھُ، اتھ بارس منٛز چھُ آمُت کہِ یِہنٛدٮ۪ن یِم زن جانور چھِ آسان، تِہُنٛد غذا چھُ یِمن منٛز آسان۔ اگر تُہۍ استنجا ییٚمہِ سۭتۍ کٔرِو، اَمہِ سۭتۍ ہسا چھِنہٕ ہٮ۪کان ناپاک گژھان، پتہٕ چھِنہٕ یِہنٛدِ خٲطرٕ یہِ قابلِ استعمال روزان۔ جِن آے کس نِش؟ حضرت نبی پاک۔ بلکہِ بیٛاکھ تہِ وَنہٕ بہٕ، چھِ واریاہ واقعات آمٕتۍ جِناتن ہُنٛد۔ جِنات چھِ باضٲبطہٕ مخلوق، کھوژُن چھُنہٕ تِمن کِہیٖنۍ تہِ نہٕ۔ کانٛہہ ما وَنہِ وۄنۍ کھوژٕ وۄنۍ رژھ وۄتھِ تھوٚد تھوٚد جِن۔ اِنسانس ایٖمان وٲلِس ہیٚکہِ نہٕ جِن کِہیٖنۍ کٔرِتھ، اِنشاء اللہ۔ اَکہِ دۄہ ٲسۍ حضرت نبی پاک صلی اللہ علیہ وسلم تشریف فرما مجلس منٛز، اچانک گٔے حضور کھڑا ؤتھِتھ۔ اچانک گٔے کھڑا۔ کھڑا کیٛازِ گٔے حضور علیہ السلام ؤتھِتھ؟ پتہ نہیں۔ البتہ حضور علیہ السلامو فرمو اعلان، مےٚ سۭتۍ ؤتھِن سا اکھ سُہ نفر تۄہہِ منٛز سۭتۍ، یَس زن دِلس منٛز ذرہ برابر تکبر آسہِ نہٕ، ذرہ برابر بجر آسہِ نہٕ کینٛہہ۔ سُہ ؤتھِن، تٔمِس چھِ مےٚ سۭتۍ یُن۔ وۄنۍ کُس وۄتھِ اَتہِ؟ ییٚتہِ اگر کٲنٛسہِ وَنو، یَس نہٕ تکبر چھُ، سُہ ؤتھِن تھوٚد، أسۍ وۄتھو سٲری۔ اَسہِ کُس کَرِ اِنکار، تۄہہِ چھُو نہٕ کِہیٖنۍ تہِ نہٕ۔ ییٚتہِ کُس مٔشیٖنا چھِ، ییٚتہِ لَگہِ مٔشیٖن سۭتۍ پَتہ، نٔمِس چھِ، نٔمِس چھِنہٕ کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ پیغمبر علیہ السلام وَنہِ، سُہ نفر ؤتھِن تھوٚد، یَس نہٕ دِلس منٛز تکبر آسہِ نہٕ کِہیٖنۍ، اَتہِ ٹھارِ نہٕ کٕہٕنۍ وۄتھنَس، تِکیٛازِ اَتہِ گژھِ فوراً سکریٖن گژھِ اَتھ، ایکس رے گژھِ۔ ایکس رے سۭتۍ لَگہِ پانَے پَتہ، یہِ چھا صحیح وَنان کِنہٕ اَپُز۔ اس لیے ٹھارِ نہٕ اَتہِ سیوٚد تھوٚد وۄتھنَس۔ اور یُس وۄتھِ تھوٚد، یہِ مطلب گوٚو، تَس چھِ پنٛنِس پانَس پٮ۪ٹھ کمال حٲصِل۔ یُس زَن یہِ ایکس رے مٔشیٖن ٲس، سُہ کیٛاہ ٲس؟ سۄ ٲس وحی، یُس زَن ٲس یِوان حضرت نبی پاک۔ اگر کانٛہہ تھوٚد وۄتھِ، پٮ۪ٹھَے یِیہِ وحی، نہ حض، یِمو ووٚنُے غلط۔ اَمہِ مطلب گوٚو، اگر وۄتھِ، سُہ وۄتھِ سُہ، یَس زَن پنٛنِس پانَس پٮ۪ٹھ پوٗرٕ اعتماد آسہِ۔ اور وۄتھن والٮ۪ن منٛز حضرت عبداللہ بن مسعود رضی اللہ عنہ۔ زٲنِو نہٕ، یہِ اوس میٲنِس پیغمبر سُنٛد خٲدِم۔ ہاے ہاے۔ خٲدِم کیٛاہ اوس؟ حضور علیہ السلام انان مجلس منٛز تشریف، نعلین شریفین اوس یہِ پانس نِش تھاوان۔ نبی پاک صلی نعلین شریفن اوس تھاوان پانس نِش۔ حضور علیہ السلام نیرہان، یہِ اوس برونٛہہ کنہِ کران نعلین شریفین پیش۔ نبی پاک صلی اللہ علیہ وسلم سُنٛد مسواک اوس روزان أمۍ سٕے نِش، آبہٕ لوٹہٕ اوس روزان أمۍ سٕے نِش، تٔکیہِ اوس آسان میٲنِس پیغمبر علیہ السلامس نِش۔ أمۍ سٕے نِش حضرت عبداللہ بن مسعود ووٚتھ تھوٚد۔ اَمیُک مطلب گوٚو، أمِس چھُ یوٗت اعتماد کہِ اگر مےٚ ایکس رے گوٚو، بہٕ ہسا نیرٕ ایکس رے منٛز ٹھیٖک، میون ایکس رے نیرِ نہٕ خراب، درٛاے۔ بہرحال زیوٗٹھ واقعہ چھُ۔ ژیر ٹایم چھُ، واریاہ ژیر ٹایم چھُ۔ أکِس وٲتۍ جنگلس منٛز، انہِ گوٚٹ ہیوٗ گوٚو۔ حضرت نبی پاک صلی اللہ علیہ وسلم ووٚن حضرت عبداللہ بن مسعود، عبداللہ، ژٕ روز ییٚتی، مےٚ چھِ کٲم۔ ژٕ روز ییٚتی، مےٚ چھِ۔ اور حضور علیہ السلامن گوٚنٛڈ أمِس أنٛدۍ أنٛدۍ اَتھ وانٛگ اکھ، سٔرکل اکھ۔ أمِس گوٚنٛڈُن اکھ وانٛگ اکھ، سٔرکل اکھ۔ عبداللہ، ژٕ نیرزِ نہٕ ییٚمہِ سٔرکل منٛز نٮ۪بر۔ اگر ژٕ نٮ۪بر درٛاکھ، اگر ژٕ نٮ۪بر درٛاکھ، مےٚ نہ سا یِکھ نہٕ قیامت کِس صُبحس تام ژٕ اَتھِ۔ عبداللہ روٗد اَتھ سٔرکلس منٛز، حضور درٛاے برٛونٛہہ۔ یہِ عبداللہ وَنان، یُتھُے راتھ اَنہِ گوٚٹ گوٚو، اَتہِ حض کُس تام بَلایہِ پَکان، مخلوٗق پَکان، دراز قد، تھٔدۍ۔ اور یِہِنٛدِ پَکنہٕ سۭتۍ چھِ زٔمیٖن اَلران، دٕنَن دٕنَن چھِ گژھان۔ مےٚ گوٚو خوف، مےٚ گوٚو خوف، یِم کٕم بَلاے چھِ؟ چھِنا صلح، بہٕ ژَلہٕ، بہٕ بَچاو پَنُن زُو۔ لیکن مےٚ پیوٚو یاد، میٲنۍ پیغمبر کیٛاہ ووٚن؟ اگر ژٕ اَمہِ منٛزٕ نٮ۪بر درٛاکھ، مےٚ یِکھ نہٕ اَتھِ۔ بہرحال بیوٗٹھ، وۄنۍ کیٛاہ کرِ؟ صُبحُک ٹایم گوٚو، راتھ گُزرے أتھۍ سۭتۍ، صُبحس آو ییٚلہِ تہجدُک ٹایم گوٚو، تشریٖف اوٚن حضرت نبی پاک۔ یُتھُے تشریٖف اوٚنُکھ، اَتہِ وُچھُن عبداللہ سُنٛد رنٛگے بدلیومُت۔ خٲرٕے چھُے عبداللہ، ژےٚ کیٛاہ گوٚمُت، رنٛگے بدلیومُت؟ دوٚپُن، یا رسول، تُہۍ چھِو وَنان رنٛگ بدلیومُت۔ ہتہٕ حض، مےٚ چھُ زُو اَتھسٕے منٛز۔ دوٚپمَس، دٔلیٖل کیٛاہ؟ دوٚپمَس، ہتہٕ حض، تُہۍ درٛاو تشریٖف نِیِو ہوکُن، خبر کٕم بَلاے درٛاے یَپٲرۍ، زٔمیٖن ٲس الران، زٔمیٖن ٲس لرزان۔ یِم حض درٛاے تَپٲرۍ، یَپٲرۍ تۄہہِ تشریٖف نِیِو۔ مےٚ حض کھوٗژُس، مےٚ حض ژاے نَٹھ۔ وۄنۍ حض کریٛاو مےٚ اِرادٕ، بہٕ ژَلہٕ، مےٚ پیوٚو یاد، بہٕ لَگہٕ نہٕ پَتہٕ اَتھِ شَتھٕ۔ وۄنۍ حض راتھ گوٚژھُم یِتھَے کَنۍ، أچھ چھِم یَلَے۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کوٚت حض اوسوٕ تشریٖف نیومُت؟ دوٚپمَس، کِہیٖنۍ نہ، یِتھ کٔنۍ بہٕ تۄہہِ منٛز اوسُس نا بِہِتھ تَتہِ، تۄہہِ منٛز اوسُس بِہِتھ بہٕ۔ أتھۍ دوران آے مےٚ جِنَن ہٕنٛز جماعت اَکھ۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ چھُ جلسہٕ اَکھ تھوٚومُت، پروگرام تھوٚومُت، اجتماع تھوٚومُت۔ تَلہٕ حض تُہۍ أنۍتو تشریٖف، اَسہِ پٔرۍتو وعظ۔ اَسہِ پٔرۍتو۔ بہٕ درٛایَس کٕمَن وعظ پَرنہٕ خٲطرٕ؟ جِنَن درٛاس بہٕ وعظ پَرنہٕ خٲطرٕ۔ مےٚ سوٗنٛچ، بہٕ نِمَتھ ژٕ سۭتۍ۔ پَتہٕ دوٚپ مےٚ، خبر ژٕ ہٮ۪ککھا یہِ برداشت کٔرِتھ کِنہٕ؟ تَوَے تھوٚومَے ژےٚ ییٚتہِ، تِمَن ہا پوٚر مےٚ وعظ۔ تَلہ اَن آب شیٚے، بہٕ کَرٕ ہا وضوٗ۔ دوٚپُن، مےٚ حض چھُ آب چھُم، لیکن یہِ چھُ نبیذِ تمر۔ نبیذِ تمر گوٚو، عربس منٛز اوس نہٕ آب آسان چیوٚن لایق کینٛہہ۔ تَتھ ٲسۍ کینٛہہ کھٔزٕر ترٛاوان، یہِ اوس تھوڑا میوٗٹھ ہیوٗ گژھان۔ دوٚپنَس، یی کٔرِو حض استعمال وضوٗ خٲطرٕ۔ میٛٲنۍ پیغمبر اسلام فرموس، ٹھیٖک چھُ، وَلہٕ بہٕ کَرٕ یہِ استعمال۔ اور پَتہٕ گوٚو اَتھ مسلہٕ کھڑا، سُہ چھُ الگ، اَمہِ سۭتۍ چھا وضوٗ نہ چھا، سُہ گوٚو الگ مسلہٕ۔ بہرحال، میٛانہِ وَننُک مقصد چھُ، جِنات تہِ آے کَمہِ خٲطرٕ پٲدٕ کرنہٕ؟ قرآنس منٛز چھُ سورہ جِنس منٛز، ییٚلہِ تِمو قرآن بوٗز، یِمو اوٚن ایمان، یِمو اوٚن۔ اور اَمہِ برٛونٛہہ تہِ ٲسۍ جِن، اِنسانو برٛونٛہہ ٲسۍ کیٛاہ؟ جِن۔ لیکن ییٚلہِ جِنو نافرمٲنی کٔر، نافرمٲنی کٔر، جِن آے ختم کرنہٕ، نیٖرِو سا نٮ۪بر جنگلو تہٕ پہاڑو منٛز گٔژھِو، وۄنۍ ہسا کرن بہٕ حضرت انسان۔ وۄنۍ کرن بہٕ حضرت انسان۔ انسان ییٚلہِ پٲدٕ گوٚو، اللہ تعالیٰ ہن بنوو انسان، أمِس بنووُن گۄڈٕ روح، پتہٕ بنوونس جسم۔ یُتھُے اللہ تعالیٰ ہن روح بنٲے، روح کٔرۍ اللہ تعالیٰ ہن ہیٚرِ أکِس موقعس پٮ۪ٹھ جمع۔ تۄہہِ آسیو یاد سُہ واقعہ۔ اور رۄبن دیُت یِمن گویٲیی کتھ کرنُک موقعہٕ۔ پتہٕ ووٚننکھ یِمن تمام روحن سانٮ۪ن، "الست بربکم"، بہٕ چھُس نا تُہُنٛد خدا؟ سانیو روحو چھُ تِژھ گرن اقرار کوٚرمُت، بلا، رۄبا، ژٕ چھُکھ سون خدا۔ اَسہِ چھُ اقرار کوٚرمُت۔ وۄنۍ ییٚلہِ تتہِ پٮ۪ٹھ یور آے، عالمِ ارواح پٮ۪ٹھ یور آے، اَسہِ روٗد نہٕ یاد یہِ وعدٕ پنُن، مٔشِتھ گوٚو۔ کُس چھُ یاد؟ کٲنٛسہِ ما ؤلی خدا آسہِ ہے یاد؟ اَسہِ یِن نفر روٗد نہٕ یاد۔ ییٚلہِ اَسہِ یِن نفرن روٗد نہٕ یاد کینٛہہ، اَتھ خٲطرٕ کوٚر رب العالمین انتظام۔ اگر تۄہہِ مٔشِتھ گوٚو، بہٕ یاد پاونہٕ خٲطرٕ سوزکھ بہٕ تۄہہِ اندر پیغمبر اور بیٚیہِ دِمن بہٕ کِتاب۔ پیغمبر سُنٛد مٲنۍزیو، کِتابہِ پٮ۪ٹھ کٔرۍزیو عمل۔ تو یُس زن گۄڈٕنیُک پیغمبر آو، سُہ آو حضرت آدم نبینا۔ لیکن مےٚ ووٚن، آدم چھُ گۄڈٕنیُک اِنسان تہِ گۄڈٕنیُک پیغمبر چھُ۔ اِنسٲنیت ییٚلہِ آے، اِنسانَس چھِ عبادت کَرٕنۍ پننہِ اختیار اور اِنسانَس چھِ نافرمٲنی کَرٕنۍ پننہِ۔ أمِس آے دۄنوَے اختیار دِنہٕ، مجبوٗر آو نہٕ کرنہٕ۔ فرشتہٕ چھِ تِم مخلوٗق یِم گُناہ ہٮ۪کَن نہٕ کٔرِتھ کینٛہہ۔ اور اِنسان تہٕ جِنات چھِ تِم یِمَن پننہِ مرضی سۭتۍ یَژھن تہٕ ٹھیٖک کرن، پننہِ مرضی سۭتۍ یَژھن تہٕ خراب کرن۔ اگر ٹھیٖک کرن تہٕ یِہِنٛدِ خٲطرٕ جنت، اگر یِم غلط کرن، اللہ بچٲیِن، یِہِنٛدِ خٲطرٕ جہنم۔ آدم علیہ السلام آو گۄڈٕنیُک اِنسان تہٕ گۄڈٕنیُک پیغمبر۔ آدم ییٚلہِ آے، چھِ پننٮ۪ن شُرٮ۪نٕے وعظ و نصیحت کران۔ تۄہہِ آسیو پتہ، شُرٮ۪نٕے گوٚو پانہٕ ؤنۍ نیاے۔ شُرٮ۪ن گوٚو یوٗت نیاے، أکۍ بٲے ژھُن بیٛاکھ بوے مٲرِتھ۔ یہِ واقعہ چھُ قرآن منٛز تفصیٖل سۭتۍ مےٚ وَنُن، بیان کرنٕچ ضروٗرت۔ تَمہِ پتہٕ چھِ بیٚیہِ پیغمبر یِوان، شیش علیہ السلام وغیرہ وغیرہ۔ پتہٕ چھِ یِوان نوح نبی علیہ السلام۔ نوح علیہ السلام چھِ 950 ؤرین تبلیغ کران۔ یِہوٚے کہِ لُکھ گٔے ہوکُن، وۄنۍ خۄدایَس کُن ییٖتو۔ لیکن اَڑیو مون، اَڑیو مون نہٕ۔ اکثر گٔے تِم، یِم نہٕ مون نہٕ کِہیٖنۍ تہِ نہٕ۔ اور ییٚلہِ نہٕ اُمت مانان چھِ کِہیٖنۍ، ٲخری دمس تام پیغمبر چھِ بد دعا کران، پتہٕ چھِ یہِ قوم یِوان ہلاک کرنہٕ۔ تِمے لُکھ چھِ بچان، یِم زن پیغمبرس مانن۔ نوح علیہ السلامس ییٚلہِ مون نہٕ یِمو کِہیٖنۍ، نوحن کوٚر بد دعا، "رب لا تذر على الأرض من الكافرين ديارا، إنك إن تذرهم يضلوا عبادك ولا يلدوا إلا فاجرا كفارا۔" 950 ؤری چھِنہٕ لۄکٕٹ کتھا۔ یوٗت چھُ پیغمبر یِمن سمجھان، مونُکھ نہٕ کِہیٖنۍ تہِ نہٕ۔ تَمہِ پتہٕ آسیو تۄہہِ پتہ، پتہٕ آو سُہ طوٗفان، سہلاب آو، ہیٚرِ تہِ ووٚتھ آب، بۄن تہِ کھوٚت آب، یوٗت سہلاب آو، پہاڑن کھوٚت آب، پوٗرٕ اِنسٲنیت گٔے تباہ۔ صرف بچایہِ تِمے یِم زن نوح نبی علیہ السلامس پٮ۪ٹھ ایمان انن وٲلۍ ٲسۍ، جہازس منٛز گٔے سوار۔ قرآن ووٚن، "قلنا احمل فيها من كل زوجين اثنين وأهلك إلا من سبق عليه القول۔" ہُم حض مرنے سٲری، صرف بچنے ایمان وٲلۍ۔ نوح علیہ السلام بچایہِ تِم کینٛہہ۔ تَمہِ پتہٕ آے باقٕے پیغمبر، مثلاً وۄنۍ پوٚر سٲنۍ قٲری صٲبن رکوع، سیدنا ابراہیم نبی علیہ السلام آو یِہوٚے دعوت ہٮ۪تھ۔ یِہوٚے دعوت ہٮ۪تھ آو، او خدا مٲنۍ تو، خداے سُنٛد مٲنۍ تو۔ لیکن ابراہیم آو ستاونہٕ، تہِ چھُو تۄہہِ پتہ۔ مٲلۍ کوٚرنس ٹنٛڈ، گرِ ژھُنُن کٔڑِتھ۔ بادشاہن کوٚرنس ٹنٛڈ، ترٛٲیِن سا نارٕ علاوس منٛز۔ سخت آزمٲیش آیہِ کرنہٕ، لیکن قومن دیُت نہٕ، مون نہٕ۔ یِتھَے کٔنۍ روٗد پکان، پکان، پکان۔ داوٗد نبی علیہ السلام آو، سلیمان نبی علیہ السلام آو، موسیٰ نبی علیہ السلام ہیوٗ جلیل القدر پیغمبر آو، حضرت عیسیٰ نبی علیہ السلام ہیوٗ جلیل القدر پیغمبر آو۔ لیکن واہ، اَڑیو مون، اَڑیو مون نہٕ۔ اور یِمو مون، تِمو تہِ کوٚر پیغمبر تنگ۔ آے ہاے۔ حضرت موسیٰ آو وننہٕ، نیر پننِس قومس کر ہدایت، بیٚیہِ دِ فرعونس دعوت۔ فرعونن کوٚر ٹوٹل انکار، بہٕ مانہٕ نہٕ کینٛہہ۔ فرعونن کوٚر انکار، لیکن یُس زن قوم مانن وٲلۍ، تِمو تہِ کوٚر موسیٰ علیہ السلام سٮ۪ٹھاہ زیادٕ تنگ، یوٗت تنگ کوٚرُکھ۔ گرا چھِس ونان، أسۍ مانو خدا صٲب تیٚلہِ، ییٚلہِ أسۍ پننیو أچھو سۭتۍ وٕچھوے، نتہٕ وٕچھوے نہٕ۔ "لن نؤمن لك حتى نرى الله جهرة"، أچھو سۭتۍ ادٕ مانو أسۍ۔ بہرحال، موسیٰ علیہ السلام سُنٛد قومُک تذکرٕ آو، حضرت عیسیٰ نبی علیہ السلام سُنٛد تذکرٕ آو۔ تُہۍ وٕچھتو، عیسیٰ علیہ السلام چھِ دعوت دِوان، لیکن تٔمِس گٔے دُشمن، دُشمن گٔے، تٔمِس کٔرٕکھ ڈیتھ وارنٹ۔ پنٕنۍ لُکھ ہیٚکۍ نہٕ حضرت عیسیٰ ہس بچٲیِتھ کِہیٖنۍ تہِ نہٕ۔ اللہ تعالیٰ ہن کوٚر پننُے انتظام، حضرت عیسیٰ نبی علیہ السلام کھولُن ہیوٚر، سُہ چھُ آسمانس پٮ۪ٹھ انشاءاللہ موجود۔ قیامت ییٚلہِ قریب یی، حضرت عیسیٰ علیہ السلام انن کیٛاہ؟